أسۍ جِناب چھِ بٹنوٗر برٛنواڑ چھِ یَتھ وَنان. اَسہِ ہَسا چھِ زٔمیٖن ییٚتٮ۪تھ, زٔمیٖنَس دہ تٕرٛہ کَنال چھِ ییٚتٮ۪تھ. یِم ہَسا نِیو مان ژٕ تقریٖباً 250 فُٹو منٛز یِمو ایچ ڈی تار کھٲلِتھ. اَمہِ برونٛٹھ ہَسا ٲس کیبٕل آمٕژ, کیبٕل ہَسا تقریٖباً ٲسٕس مان ژٕ 2 رٮ۪تن ییٚتٮ۪تھ پَتھر. اَتھ ٲس اَتھ گوٚو 1.5 ؤری اَتھ کامہِ تقریٖباً چَلان, ؤری 1.5 ؤری اوس چَلان اَتہِ. کیبٕل واتنو سٲنِس زٔمیٖنَس تانۍ, اَتہِ پٮ۪ٹھ کوٚر کیبلہِ یِمو اَتھ ٹاٹا والیو کَٹ. أسۍ ہَسا گٔے تَمہِ مُزیٖد گٔے أسۍ یورٕ ایچ ڈی ایم صٲبَس نِش, بیٚیہِ گٔے أسۍ بِجلی دَفتَر تہِ, تِمو دیُت پَتہٕ رِپوٹ بوڈ لیکھِتھ. اٮ۪کزَنَس گٔے أسۍ پَتہٕ اوٗنٛتۍ پور, اٮ۪کزَن صٲبَن دیُت پَتہٕ جے ای صٲبَس پٮ۪ٹھ لیکھِتھ. دوٚپُن ہے یِمَن ترٛٲیِو سا 200 فُٹَن ترٛٲیِو أمِس کیبٕل اَتھ واپَس, یۄس سۄ کیبٕل چھِ سۄ کھٲلِتھ تَتھ دِیِو تُہۍ جویِنٛٹ. یِمو مون نہٕ تہِ کینٛہہ. یِمو ہَسا کٔر کٲم, سۄ اٮ۪پلِکیشَن ہَسا ٲس سۄ جے ای صٲبَس اَتھِ, تِمو دِژ ٹاٹا والٮ۪ن اَتھِ, تِمو ہَسا کھیٚے سۄ فایلہِ کھے پَتہٕ تِمو اَنہِ ہٮ۪تھ, تِمو دِژ نہٕ سۄ واپَس کِہیٖنۍ. أسۍ ہَسا گٔے وۄنۍ مجبوٗر تار والنہٕ خٲطرٕ پَتھَر, تہٕ اَسہِ ہَسا چھِ خطرٕ, ڈوٗنۍ کُلۍ چھِ تقریٖباً 5 یِوان تَل, تِم یِم ہٮ۪کو نہٕ أسۍ پَگاہ چھٲنِتھ ٹوٹلی کِہیٖنۍ, ہٮ۪کو تِمَن پٮ۪ٹھ کھٔسِتھ. یِم چھِ اوٚتانۍ یِمَن 2 پٮ۪ٹھ. اَمہِ ہیوٚر چھُ بیٚیہِ زٔمیٖن اَتھ یِوان, اَتھ چھُ اَکھ ٹرٛانَسفارَم کھَسان, بیٚیہِ تَتھ پٮ۪ٹھ لٲجِکھ بیٚیہِ کیبٕل, واتنووُکھ ہیٚرمہِ بٔستی پَتہٕ. تَمہِ ہیوٚر چھُ بیٛاکھ ٹرٛانَسفارَم یِوان 2 اَتھ یِوان ٹوٹَل. مگر اَسہِ چھِ کٔرمٕژ زَبردَست نااِنصٲفی, 200 گَزَن ترٛٲو نہٕ کیبٕل ٹوٹلی کِہیٖنۍ. أسۍ چھِ گورمٮ۪نٛٹَس أپیٖل کَران, اَسہِ تہِ ہَسا گٔژھ یِمَن 200 گَزَن یِم کیبٕل ترٛاونہِ. یِم ڈوٗنۍ کُلۍ چھِ ہٮ۪کان نہٕ پَگاہ ٹوٹلی چھٲنِتھ اَتھ کِہیٖنۍ. کیبٕل اوس موقعَس 2 رٮ۪تَن ٲس پَتھَر, مگر یِمو دیُت نہٕ جویِنٛٹ وویِنٛٹ کِہیٖنۍ, کیبٕل تُج یِمو واپَس. اَتھ حظ کھٲلو بۄن تہِ کیبٕل, ہیٚرِ تہِ کھٲلو کیبٕل, ہیٚرِ تہِ وٲجِکھ کیبٕل. منٛزٕ حظ چھِ تقریٖباً زٔمیٖنَس 4 کنال, 5 کنال, سٲنۍ 10 کنال. اَتھ منٛز حظ چھِ لۄکٕٹۍ لۄکٕٹۍ ڈوٗنۍ کُلۍ اَسہِ, یَتھ زَن نہٕ پَگاہ پٮ۪ٹھ ہٮ۪کو أسۍ کھٔسِتھ کِہیٖنۍ. یِم حظ چھِ ڈوٗنۍ کُلٮ۪ن پیش یہِ تار پَکان, اَسہِ سۭتۍ کٔر یِمو شرارت, مےٚ چھُنہٕ تَران پھیٚکہِ وجوٗہات کیٛاہ دٔلیٖل چھِ. أسۍ زَن کھَسو پَگاہ ڈوٗنۍ کُلِس پٮ۪ٹھ, یہِ تار رَٹہِ نہٕ, اَسہِ چھِ کاسہٕ حظ وولٹیج پَکان. أسۍ چھِ أپیٖل کَران گورمٮ۪نٛٹَس, مہربٲنی تہِ مہربٲنی کٔرِتھ, تُہۍ دِیِو پانہٕ موقعَس, تُہۍ دِیِو نظر اَسہِ سۭتۍ کیٛاہ شرارت کَرنہٕ. اَگرے بۄن تہِ کیبٕل, ہیٚرِ تہِ چھِ کیبٕل, منٛزَس کیٛازِ چھِ اَسہِ سۭتۍ کیٛازِ منٛزَس شرارت کَرنہٕ. یہِ چھِ گُزٲرِش سٲنۍ, گورمٮ۪نٛٹَس تام واتنٲیِو سٲنۍ کَتھ. باقٕے اَسلامُ علیکُم.